بس فخر محسوس کر پہ بچن پہ پہ بچن پہ فخر محسوس کر یہ ہسا باقی یس اند پک چلنے تہند وسادت وچان تم تب یہ کر گزارش کہ کور نسا گوبن کی آز کور پکن اکس خاندانس برو پہ ناؤ تو روزان کت مو مظفر احمد گنے تام ہیت شرمال نزدیک پیٹرول پمپ اپوزٹ پیٹرول پمپ گڈنیس خدا سن شکر ادا کر تمہ پہ یم ڈپارٹمنٹ کہ روزگار دیت مان بچن تو مے دس تاز یہ تیس کارا یت مز پرافٹ اصل ان شاء اللہ اگر خدا ویس کہ بچہ ٹور آن تر آن تم ہسا پکن اکس گھر والس سیود پا یل ہسا سہ ایمانداری تو محنت سان کر بیس بہ خاص کر گزارش کر آج ازکن نوجوان تاز بہن نش نیرو نا کی اگر تم تیو یت کن گاڈ فارمس کن یا بدل کن کارس کن تاکہ تہذ زندگی لگ کن بٹھ اس لیے تہ خاطر تھی مین یہ گاڈ فارم تہند خاطر اخت چیز یم یت پہ تھی ہچو تاکہ تہذ زندگی تھی آسان تہند بچہ پلین ٹھیک پاٹ باقی بر کامو نش بر کارو نش اگر انسان دور روز گورمنٹن سپورٹ کورمت گورمنٹن گڈن دن گڈ خدا سے شکر تمہ پروٹ فشریز فارم یہ دھت تہد تک شکر گزار تمو کر وز وز امی چاہے ونکین کوتا اتھ پہ مطلب کوتا مال ونکین نیران تو کوتا مطلب ورییا اوسط کنان ترہ تو ژتجی کوینٹل گاڈ یمک اوسط فی کلوچ ریٹ پانچ ہتھ تو اگر شیر سنبھلت یس تیل ساڑ پانچ ہتھ کنان مے نش گاڈ روزان برابر بہونی ریتن ژوہنی گھنٹن یم سات مے نش خریداری چاہے رات دہ بج یتن صبح یتن شی بج اویلیبل آ تم سات تھی کیا تم لکن خطر ڈرگس مجھے ونکین انوالو مطلب گھر بہت یہ مطلب پہ امید ترمت اس نسا لگو وی کن تہند خطر کیا میسیج تہ خطر میسیج یہ کہ یہ دنیا کانس پوشون اس لیے پن زندگی میں کرو ضائع کی اگر پن زندگی ضائع چو کر تو تیو تر حساب یت گوچ مالس ماج نش تہ روسی دنہکین خلقن نش تہ روسی اس لیے بہتر تو افضل ارے ونکین تہ پن پہ بیدار گھو کی کار کرو یم غلط چیز کرو نا یوز تاز یہ غلط چیزوں سمجھ تہ صحت سے یوت خطر کی تو بلکہ یہ سماج سے خطر انسان تو یہ کرو یوز پگہ کر میون بچہ تو میون بچہ کر یوز یہ سا پک اس یہ روز اس رگہ مز کینسر اس زن زہی پتہ بیاکھ سوال تہ کتہ مطلب تہند گھر والو کوتا سپورٹ کور یت کارس مز مطلب تہ چھو سر عرض چھم یت پہ کہ گھر والو ورائے ہیکان بہ یہ کرت کی مے گڈن گرکی یت مز سپورٹ کر تاز مے لک لک بچہ تم زیادہ پہ یت مز کام کر ساروی کھو زیادہ سپورٹ کم تہ زیادہ سپورٹ مے گھر واجن ہند تو بہت بچی اخ مے بڑ پہ بہت تم سن یت گاڈ فارمس کس ونکین خاص کر چلان جت بچی تمس ناؤ تنویرا مظفر سہ اصلی یہ چلان یہ مے کار تمہ کورمت حوالہ پانچ بہت زمینداری کر یہ مے سائڈ بزنس تمہ کور چلان ام سک مون گھر تہ پکان سہ پن پان تک کتا ناؤ تمس بچی پہ ونکین گاڈ فارم باقی لکھ ونکین کور قشر پہ پڑھ لکھت مان ثو امید ترمت اس نسا لگو وی کن گڈ بہ شکر کر رب العالمینس کن عطا کہ تم سوز مے کور تم کور امو زن مین زندگی تہ بنو آسان پن زندگی تہ بنو آسان تاز تموے ہوش مے یہ کار تموے کور یہ کار اور بس فخر محسوس کر پن بچن پہ یہ پن بچن پہ فخر محسوس کر یہ ہسا باقی یس اند پک چلنے تہند وسادت وچان تم تب یہ کر گزارش کہ کور نسا گوبن کی آز کور پکن اکس خاندانس برو یوتا مے باسو کہ مے پانچ کور اخ مے نکہ اگر نا مے کور آن مے باسان میون رزق گھا تنگ تاز رب العالمین گڈ رزق سوزان ات سوزان بچہ مانے بچو ونکین تم مانس رزقس مز برابر حصہ دار تم پانس کت رزق کماؤن تو مے سم کماؤن دب تھی فخر کہ مے شکر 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 تو سنا تس رب العالمینس کن یم زن گڈن یہ بچہ سوز بی نیک بچہ بی تمہ پتہ سوزن یہ گاڈ فارم تو تمہ پتہ کور یہ رت پہ ات مز پن کام
وٕنکٮ۪ن أسۍ چھِ ایٖماندٲری سان کٲم کَران اِنشاء اللہُ رحمٰن یُس تہِ کَسٹمَر اَسہِ نِش یی بِلکُل باضٲبطہٕ حِسابَس منٛز چھِ اَسہِ یِہوٚے گۄڈنٮ۪تھٕے کَنڈٕ تھٲمٕتۍ تِم یَتھ منٛز زَن اَکہِ گرٛامٕچ تہِ فرق گژھِ أسۍ چھِ شیٖرِ سنٛبھٲلِتھ تیُتھ دِوان تیُتھ دِنہٕ کٔشیٖرِ منٛز کٕہٕنۍ شیٖرِ تہِ سنٛبھٲلِتھ تَتھ چھِ وٲٹ دِوان یُس تۄہہِ یہِ ویرایٹی چھو وٕنکٮ۪ن موٗجوٗد اَتھ ویرایٹی کیٛاہ چھُ ناو ریمبو یہِ کٕمَن چیٖزَن چھِ لَگان اَتھ چھُ ناو ریمبو ٹرٛاوُٹ یہِ چھُ بون لیس یہِ چھِ واریاہَن بٮ۪مارٮ۪ن علاج خاص کَر گاوُٹ شُگر تہٕ بٕلَڈ پرٛیشَر خاص کَر ییٚلہِ زَن کَلَسٹرٛال ہاے ییٚمِس زَن کَلَسٹرٛال آسہِ ہاے تٔمِس تہٕ بیٚیہِ کیٛاہ سا چھِ واریاہ تِم بٮ۪مارِ یِم زَن نہٕ بہٕ زانان چھُس کیٚنٛہہ کہِ یُس کٲنٛسہِ گژھِ فیٹٕس زیادٕ تٔمِس کَرِ ڈاکٹر ماز بنٛد کٲنٛسہِ آسہِ تِژھ کانٛہہ بٮ۪مٲرۍ ییٚمِس ماز گژھِ بنٛد تِکیٛازِ گاڈٕ یوت چھِ سۄ چیٖز ییٚمِس منٛز سٲری پرٛوٹیٖن چھِ موٗجوٗد اِسلیے چھُس بہٕ تہِ کَران لُکَن یہِ گُزٲرِش کہِ تِم کَرن باقیو چیٖزو کھۄتہٕ زیادٕ پرٛٮ۪فرَنٕس دِنۍ تِم گاڈَن تِکیٛازِ گاڈٕ یوت چھِ سۄ چیٖز یَتھ منٛز برابر سٲری پرٛوٹیٖن چھِ مِلان